अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुह। प्यारे बच्चों, आज जिस सबक को हम कंटिन्यू करने जा रहे हैं वो है आपकी छठी जमात की उर्दू किताब का सबक। इसका उन्वान है ईसार का जज्बा। और जिस इक़्तिबास को हम पढ़ने जा रहे हैं वो सफ़ा नंबर 50 पर है। आप अपनी किताब खोलिएगा और सफ़ा नंबर 50 पर पहला इक़्तिबास छोड़कर दूसरे इक़्तिबास को शुरू करते हैं। क्योंकि पहला हमने पढ़ा है, वक्त गुज़रता रहा ज़ैन उम्र के साथ ही साथ तालीम व तरबियत के मरहले भी तय करता रहा। एक अच्छा उस्ताद इसकी तालीम के लिए रखा गया। वो उसे घर से बाहर भी निकलने न देते थे कि कहीं धूप या छाँव इसके रंग को मैला न कर दे। ज़ैन अब 8वीं दर्जे में था कि अचानक एक दिन शीबा की तबीयत ख़राब हो गई। डॉक्टर मुआयना करने के लिए आया तो यह सुनकर उन्हें हैरत हुई कि शीबा के यहाँ बच्चा होने वाला है। पहले तो उनको इस पर यकीन ही न आया। जब बार बार पूछने पर भी डॉक्टर ने कहे हुए अल्फाज दोहराने के सिवा और कुछ न कहा तो उन्हें यूँ महसूस हुआ जैसे कायनात के सारे खजानों के दरवाजे उन पर खोल दिए गए हों। बच्चे की नेमत शीबा को अगरचे ज़ैन की सूरत में पहले ही हासिल हो चुकी थी, मगर अपनी कोख से औलाद जिनने में कुदरत ने औरत के लिए लज्जत का जो सामान छुपा रखा है वो इससे अब तक आशना न थी। कुदरत ने इस लज्जत को पाने के सामान भी अब इसके लिए पैदा कर दिए थे। फिर यूँ हुआ कि यके बाद दीगरे इसके यहाँ 2 लड़के हुए। ज़ैन जिसे अब तक बेपनाह तवज्जो हासिल थी, अब आहिस्ता आहिस्ता बेतवज्जही का शिकार होने लगा। अदनान तो अब भी इससे पहले की तरह ही प्यार करता था, मगर उसके पास वक्त ही कितना था जो वो इसके साथ गुजारता। कारोबार के बखेड़ू में वो सारा दिन मसरूफ़ रहता। शीबा की तवज्जो अब अपने बच्चों पर मरकूज़ थी। ज़ैन के लिए अब उसके पास वक्त न था। दूसरी तरफ ज़ैन फितरतन इस कदर हसास था कि इसे यह तब्दीली बुरी तरह महसूस होने लगी। अब वो कॉलेज का तालिब इल्म ही नहीं, खासा समझदार भी हो चुका था। पहले तो अपनी माँ के बर्ताव में नमूदार होने वाली तब्दीली की वजह ही इसकी समझ में न आई। फिर एक दिन जब वो कॉलेज से घर पहुँचा तो इसे माँ बाप की गुफ्तगू सुनने का मौका मिल गया, जिससे उस पर यह राज फाश हो गया कि वो आज तक जिन्हें अपने वालिदैन समझता रहा वो दरअसल महज इसके पालने वाले हैं। इस इंकिशाफ से अगरचे उसे बड़ा सदमा हुआ, मगर उसने उन पर यह ज़ाहिर न होने दिया कि इसे हकीकत मालूम हो चुकी है। तो बच्चों, आज इतना ही। तो अब मैं आपको इसका मानी बताता हूँ। ज़ैन अब 8वीं दर्जे में था। ज़ैन ओस वो 8वीं जमात वोतमुत कि अचानक एक दिन शीबा की तबीयत ख़राब हो गई कि अचानक हंसा गई शीबा एक दो बीमार। डॉक्टर मुआयना करने के लिए आया तो ये सुनकर उन्हें हैरत हुई कि शीबा के यहाँ बच्चा होने वाला है। डॉक्टर ये आव मुआयना कोरहस, तशखीस कोरहस, इलाज करने खतर आव डॉक्टर वुचने खतर तो डॉक्टर वोन दोपन अमिस हसा छ प्रेगनेंट, अमिस छ बच्चे ज़ैन वोल, तवै हस अमिस तकलीफ।
پہلے تو ان کو اس پر یِمن ہسا گٔے حٲرٲنی کہ ییٚلہِ ہسا کیٛاہ ووٚن ڈاکٹرن ووٚن کہ أمِس ہسا چھُ بچہِ زینہٕ وول. پہلے تو ان کو اس پر یقین ہی نہ آیا. گۄڈٕ آو نہٕ تِمن یقین, گۄڈٕ بیوٗٹھ نہٕ تِمن کینٛہہ بروسہٕ. جب بار بار پوچھنے پر بھی ڈاکٹر نے کہے ہوئے الفاظ دہرانے کے سوا اور کچھ نہ کہا تو انہیں یوں محسوس ہوا. دپان ییٚلہِ ہسا بیٚیہِ پرٛژھُکھ ڈاکٹر صٲبس, تٔمۍ ووٚن بیٚیہِ یی, تہٕ ییٚلہِ تٔمۍ اَمہِ بغٲر کینٛہہ ووٚن تہٕ وۄنۍ ہسا گوٚو یُتھ محسوٗس کہ یِمن ہسا باسیٛو کہ یِمن ہسا گوٚو مطلب یوٗتاہ خوشی جیسے کائنات کے سارے خزانوں کے دروازے ان پر کھول دیے گئے ہوں. یِمن ہسا باسیٛو کہ مطلب دُنیا کٮ۪ن تمامن خزانن ہٕنٛدۍ دروازٕ چھِ أہنٛدِ خٲطرٕ یَلہٕ گٔمٕتۍ زہرا. بچے کی نعمت شیبہ کو اگرچہ زین کی صورت میں پہلے ہی حاصل ہو چکی تھی. تہٕ بچہِ سٕنٛز یُس زن نعمت چھِ یہِ اگرچہ شیباہس برونٛٹھٕے ٲس, خۄدا تعالیٰ ہن اوسُس سوٗزمُت بچہِ, مطلب کہ یُس زن منٛگتہٕ اوسُکھ اوٚنمُت, مگر اپنی کوکھ سے اولاد جننے میں قدرت نے عورت کے لیے لذت کا جو سامان چھپا رکھا ہے. مگر یُس بچہِ زینس منٛز مطلب یُس ماجہِ بچہِ زینہٕ وِزِ یا زینہٕ سۭتۍ یُس زن تٔمِس یہِ ہسا یہِ مطلب یہِ چھِ لطافت چھِ پھیران یا لذت چھُ میلان یا یہِ ہسا یہِ یوٗتاہ تَتھ منٛز أمِس یہِ ہسا یہِ آنت یِوان چھُ تہٕ پننہِ مطلب پنُن بچہِ زینہٕ سۭتۍ تیوٗتاہ چھُنہٕ ہُتھ کٔنۍ منٛگتہٕ رٹنہٕ سۭتۍ یِوان کینٛہہ. وہ اس سے اب تک آشنا نہ تھی. تہٕ سُہ ٲس نہٕ وۄنۍ اَمہِ خٲطرٕ اَمہِ سۭتۍ آشنا کینٛہہ, یہِ اوس نہٕ تٔمِس وۄنۍ حٲصِل کینٛہہ. تہٕ قدرت نے اس لذت کو پانے کے سامان بھی اب اس کے لیے پیدا کر دیے. خۄدایَن سوٗز وۄنۍ یہِ سامان تہِ کوٚر پٲدٕ خۄدا صٲبن کہ أمِس ہسا سوٗزُن وۄنۍ پننہِ یہِ ہسا یہِ کھۄنہِ منٛز تہِ بچہِ یا پننہِ بیٚبہِ منٛز تہِ بچہِ یا پننہِ یہِ ہسا یہِ ڈمبہٕ تہِ آو أمِس بچہِ. پھر یوں ہوا کہ یکے بعد دیگرے اس کے ہاں دو لڑکے ہوئے. پتہٕ ہسا گوٚو یہِ گوٚبریو, أمِس ہسا زاے اکھ أکِس پتہٕ بیٛاکھ بچہِ, مطلب زٕ بچہِ زاے أمِس. گۄڈٕ زاو اکھ, اَمہِ پتہٕ ہسا زاو بیٛاکھ. زین جسے اب تک بے پناہ توجہ حاصل تھی. زین یُس یِمن لڑکہٕ اوس یوٚتانۍ ٲس بے توجہ, مطلب بے پناہ توجہ گوٚو مطلب یِم ہسا ٲسۍ سٲری مطلب توجہ دِوان أمسٕے کُن. اتھ اوس نہٕ کانٛہہ یہِ ہسا شُمارا کینٛہہ کوٗتاہ ٲسۍ أمِس یِم رچھان تہٕ کوٗتاہ ٲسۍ أمِس کُن أمسٕے واتان. اب آہستہ آہستہ بے توجہی کا شکار ہونے لگا. وۄنۍ روٗدۍ نہٕ یِم أمِس کُن زیادٕ پہن توجہ دِوان کینٛہہ, کیٛازِ یِمن پیوٚو ہُمن بچن کُن تہِ توجہ دیُن. عدنان تو اب بھی اس سے پہلے ہی کی طرح پیار کرتا تھا. عدنان یُس زن مول اوس أمِس سُہ اوس وُنہِ تہِ أمِس پرٛٲنۍ پٲٹھی رچھان تہٕ لیکن مگر اس کے پاس وقت ہی کتنا تھا. مگر تٔمِس کوٗتاہ وقتٕے اوس, سُہ اوس ہورٕ کامہِ منٛز پھٔسِتھ. جو وہ اس کے ساتھ گزارتا, تٔمِس کوٗتاہ وقت اوس سُہ دِہے أمِس سۭتۍ زیادٕ ٹایم, تِکیٛازِ تٔمِس اوس کاروبار کے بکھیڑوں میں وہ سارا دن مصروٗف رہتا. تہٕ کارٕبار کٮ۪ن جنجالن منٛز یا کارٕبارس منٛز اوس تٔمِس سورُے وقت مصروٗف روزان, آوُر روزان. شیبہ کی توجہ اب اپنے بچوں پر مرکوز تھی. تہٕ شیبہ سٕنٛز توجہ یُس اوس سُہ ہسا ٲس وۄنۍ کوکُن مرکوٗز, سُہ اوس وۄنۍ پننٮ۪نٕے بچن سۭتۍ زیادٕ لگان یِم زن تٔمِس زامٕتۍ ٲسۍ وۄنۍ نٔے. تِمنٕے پٮ۪ٹھ اوس سُہ کیٛاہ تِمنٕے کُن اوس یہِ ہسا یہِ نظر گُزر ہٮ۪کان زیادٕ پہن تھٲوِتھ. زین کے لیے اب اس کے پاس وقت نہ تھا. زینس خٲطرٕ اوس نہٕ وۄنۍ تٔمِس تیوٗتاہ ٹایم کینٛہہ یوٗتاہ سُہ أمِس سۭتۍ ٲس دِوان. سُہ اوس سورُے ٹایم أمسٕے سۭتۍ دِوان. وۄنۍ پیوٚو تٔمِس زٕ حِصہٕ کَرٕنۍ, أڑ ہنا اوس ہُمن کُن پیوان دیُن تہٕ لہذا أمِس گوٚو محسوٗس پننہِ جایہِ. دوسری طرف زین فطرتن اس قدر حساس تھا. دوٚیمہِ سایڈٕ ہسا اوس زین یوٗتاہ حساس کہِ حٮ۪سہٕ وول بچہِ. حساس گوٚو محسوٗس کرن وول بچہِ, تہٕ مطلب کیٛاہ حساس تھا کہ اسے یہ تبدیلی بری طرح محسوس ہونے لگی. أمِس باسیٛو یہِ بڑٕ مُشکِل یہِ تبدیلی یُس آیہِ کہ أمِس کُن توجہ زیادٕ کینٛہہ, أمِس گوٚو یہِ بڑٕ محسوٗس. اب وہ کالج کا طالب علم ہی نہیں خاصا سمجھدار بھی ہو چکا تھا. اوٚتانۍ نسا اوس نہٕ سُہ کالجُکُے طالبہِ علم بنیومُت
کینٛہہ بٔلکہِ اوس أمِس سمجھ تہِ لوٚگمُت یِنہِ وَس اوس سُہ سمجھدار لٔڑکہٕ بنیومُت اَصٕل اوس سُہ سوٗنٛچِتھ سمجھِتھ ہٮ۪کان اَصٕل. پہلے تو اپنی ماں کے برتاؤ میں نمودار ہونے والی تبدیلی کی وجہ ہی اس کی سمجھ میں نہ آئی. گۄڈٕ نَسا آے نہٕ أمِس یہِ ہسا یہِ امیُک ماجہِ ہُنٛد یہِ برتاو کَرُن یہِ تبدیٖلی گژھٕنۍ یہِ نَسا آو نہٕ أمِس سمجھ. تبدیٖلی گژھٕنۍ گوٚو مطلب یوٗتاہ أمِس اوٚتانۍ توجہ میلان اوس وۄنۍ ہیوٚک نہٕ أمِس یوٗتاہ توجہ میٖلِتھ کینٛہہ تہٕ مگر امیُک نَسا آو نہٕ أمِس سمجھ گۄڈٕ کینٛہہ. پھر ایک دن جب وہ کالج سے گھر پہنچا تو اسے ماں باپ کی گفتگو سننے کا موقع مل گیا. تہٕ اَکہِ دۄہ ہسا اوس سُہ کالجہِ پَتہٕ یِوان تہٕ أمِس ہسا آو موقعہٕ أمۍ سُنٛد مول موج اوس أکِس کَتھ کران أنٛدرٕ کَنۍ. تِم آسان وَنان یِہوے کہِ مےٚ چھُ اَسہِ منٛگتہٕ اوٚنمُت تہٕ لہذا أمۍ بوٗز. جس سے اس پر یہ راز فاش ہو گیا کہ وہ آج تک جنہیں اپنے والدین سمجھتا رہا ہے وہ دراصل محض اس کے پالنے والے ہیں. اس انکشاف سے تہٕ ییٚمہِ سۭتۍ یہِ أمِس پتہ لوٚگ کہِ یِمن وٕنیُک تانۍ اوس سُہ سمجھان یِم ہسا چھِ مےٚ مول موج پَنٕنۍ تہٕ مگر یِم نسا ٲسۍ نہٕ أمِس مول موج کینٛہہ یِم ٲسۍ بٔلکہِ أمِس صرف پالن وٲلی یٲتۍ رچھن وٲلی یٲتۍ یِمن اوس نہٕ یہِ زامُت کینٛہہ. اس انکشاف سے اگرچہ اسے بڑا صدمہ ہوا مگر اس نے ان پر یہ ظاہر نہ ہونے دیا کہ اسے حقیقت معلوم ہو چکی ہے. اَمہِ سۭتۍ اگر أمِس دُکھ ووت تکلیٖف ووت مطلب محسوٗس گوٚو سخت تہٕ مگر أمۍ نسا دیُت نہٕ یِمن محسوٗس گژھنہٕ کینٛہہ. أمۍ نسا کوٚر نہٕ یِمن پٮ۪ٹھ ظٲہری کینٛہہ. أمۍ نسا ووٚنُے نہٕ یِمن کینٛہہ کہِ أمِس چھِ لٔجمٕژ اَصلِیت پتہ حقیٖقت پتہ کہِ یہِ نسا چھُنہٕ یِمن پنُن بچہِ کینٛہہ یہِ ہسا چھُ یِمو اوٚنمُت منٛگتہٕ. تہٕ یِتھ کٔنۍ گوٚو یہِ سبق مُکمل اوٚتانٮ۪تھ تہٕ اَمہِ پتہٕ چھُ اَتھ بیٚیہِ ہن وٕنۍ تہٕ لہذا یہِ اوس اَمیُک دوٚیِم آز لیکچر تہٕ بِہِو خۄدایَس حوالہٕ. السلام علیکُم.